نمسکار، تُہۍ چھِو وٕچھان the right news, بہٕ چھَس سُنیل ورما۔ سٲنِس کٲشِر کلچرس منٛز چھِ واریاہ کینٛہہ تِم چیٖز، ییٚمہِ سۭتۍ زن أسۍ پنُن مِلژار چھِ اکھ أکِس ہاوان، ییٚمہِ سۭتۍ أسۍ پنٕنۍ دِلٕکۍ باو چھِ اکھ أکِس ہاوان۔ تِمو منٛز چھِ اکھ چیٖز یُس اَسہِ کِچنس منٛزٕے چھُ آسان، سُہ گٔے یِمہٕ ٲلہٕ۔ یِمن ٲلَن کُن وٕچھتٕے آسیو تۄہہِ یاد پیوٚمُت قہوٕ۔ بے شک چھِ أسۍ یِمو سۭتۍ قہوٕ بَناوان، ییٚمہِ سۭتۍ زَن یِمو ٲلو سۭتۍ پَتہٕ پوٗرٕ گَرَس مُشکہٕ اَطفر چھِ پھٔہلان۔ مگر یِم ٲلَن ہُنٛد ویلیوٗ چھِ سانہِ کٔشیٖرِ ہِنٛدِس کَلچَرَس منٛز چھِ واریاہ۔ تیٚلہِ ٲسۍ أسۍ، ییٚلہِ أسۍ تٔہَر ٲسۍ بٲگراوان یا کانٛہہ تہِ بوٚڑ دۄہ اوس آسان، أسۍ ٲسۍ تیٚلہِ ٲل دِوان۔ ییٚلہِ تٔہَر اوس کانٛہہ دِوان، پَتہٕ اوس أسۍ تٔمِس ٲلہٕ دِوان۔ تَمہِ سۭتۍ کیٛاہ ٲسۍ أسۍ تٔمِس گُڈ ہیٚلتھ، پرٛاسپیرِٹی، یِم وِشِز کَران۔ تَمہِ پَتہٕ گٔیاو، ییٚلہِ برٛونٛہہ مہراز اوس یِوان، مہرازَس ٲسۍ أسۍ یِہوٚے ٲلہٕ مال ترٛاوان۔ یہِ ٲلہٕ مال، اَتھ ٲسۍ کَران أسۍ سۄنہری رنٛگ۔ یہِ ٲس اَکھ بوٚڑ بارٕ عزت یِوان دِنہٕ تَس مہرازَس، یُس زَن یہِ ٲلہٕ بٕڈٕ، یہِ مطلب یِمو ٲلہٕ مال ترٛاوِ ہے تَس۔ یہِ تہِ کوٗتاہ اَصٕل گٔیاو، اگر أسۍ یِہوٚے ٲلَن ہُنٛد کَلچَر بیٚیہِ کَرہو زِندٕ۔ اَمہِ سۭتۍ کوٗتاہ چھُ اَسہِ اَپناپَن باسان اَکھ أکِس۔ مگر دۄہ کھۄتہٕ دۄہ چھُ اَسہِ مٔشرومُت وۄنۍ۔ أسۍ چھِ وۄنۍ صرف یِم استعمال کران قہوٕ چاے بناونَسٕے منٛز۔ اگر أسۍ پَنُن کَلچَر چھِ یَژھان زِندٕ تھاوُن، اَسہِ پَزَن یِم پَنٕنۍ ریٖتہِ رِواج برٛونٛہہ کُن پَکناوٕنۍ۔ اگر اَسہِ وۄنۍ کٲنٛسہِ بٔرٕتھ ڈے یِیو تۄہہِ منٛز، تُہۍ دیٖزیو ضروٗر تٔمِس یورٕ تٔمۍ نوٗن تہٕ بے شک دیُن، مگر سۭتی دیٖزیوس یہِ ٲلہٕ تہِ۔ مےٚ چھِ اُمید تُہۍ کٔرِو یہِ لۄکُٹ مۄکُٹ ویٖڈیو ضروٗر پَسنٛد، شِیر کٔرۍزیو ضروٗر۔ دِیِو اِجازت، نمسکار۔